السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. وقال جل وعلا: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا تقبل منا إنك أنت السميع العليم. واجب الاحترام گرامی قدر استاد فضیلت الاخ عرفان احمد ڈار صاحب السلفی حفظہ اللہ، فضیلت الاستاد محمد یوسف بٹ السلفی حفظہ اللہ، فضیلت الاخ محترم سریر صاحب سلفی حفظہ اللہ، دیگر ذمہ داران جماعت و جمعیت، ذی عزت محترم بزرگو، سانیو ٹاٹھیو عزیز شفیق تہٕ رفیق نوجوانو، اللہ تبارک و تعالیٰ ہس کُن شوٗبن شروعس اندر تمام قسمٕکۍ حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن تُہۍ تہٕ أسۍ یتھ مسجد شریفس اندر از واریاہ طویل مدت بعد پانہٕ وٲنۍ یِکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبول۔ درود و سلام ٲسِن کائنات کِس برگزید پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تبارک و تعالیٰ سٕنٛدۍ انعامات چھِ اَسہِ واریاہ۔ تِمن انعاماتن منٛز چھُ بوٚڑ انعام اَسہِ کہِ اللہ تعالیٰ ہن بنٲے أسۍ سٲری انسان، بناونہٕ پتہٕ مسلمان۔ نتہٕ کۭتیاہ انسان چھِ؟ مسلمان بناونہٕ پتہٕ دیُت رۄبن بیٛاکھ توفیق، تٔمۍ سُنٛد چھُ بیٛاکھ فضل کہِ أسۍ چھِ اہلِ توحیٖدن منٛز۔ کٔژ چیٖز گٔے؟ زٕ۔ تِکیٛازِ میون کُرسی رٹنُک مقصد چھُ اکھ، یِتھ پٲٹھۍ عرفان صٲبن ذِکر کوٚر کہِ تھکاوٹ چھِ کٲفی۔ نمبر 2 چھُ میون مقصد کہِ ییٚلہِ أسۍ اجتماع منٛز نیرو، أسۍ گژھو ہیٚچھِتھ نیرٕنۍ کینٛہہ۔ اَسہِ چھُ گوٚمُت خٲلی بوزان۔ مولوی صٲبن پوٚر واز، زبردست مزٕ آو، مگر ہیٚچھان چھِنہٕ أسۍ کِہیٖنۍ۔ زٕ نعمژٕ اللہ تعالیٰ سٕنٛز، اکھ بنٲے رۄبن مسلمان، بیٚیہِ کوٚر رۄبن اَسہِ یہِ نعمت عطا، أسۍ چھِ اہلِ توحیٖدن منٛز۔ مگر اَمہِ پتن کٔر رۄبن اَسہِ بیٛاکھ فضل تہٕ بیٛاکھ نعمت عطا، سُہ چھُ نعمت الہدایہ الی السنہ۔ یتھ پروگرامس اندر کرٕ بہٕ سُنتس پٮ۪ٹھ ذِکر۔ نعمت الہدایہ الی السنہ۔ رۄبن چھِ اَسہِ رہنمٲیی کٔرمٕژ، ہدایت دیُتمُت یِمن سُنتن کُن۔ اَمہِ برونٛٹھ کہِ بہٕ وَنہٕ تۄہہِ سُنت کیٛاہ گوٚو، صحابہ کرامن ہُنٛد حرص کوٗتاہ اوس، تِہٕنٛز کۭژاہ ٲس کوٗشِش آسان أسۍ گژھو سُنتن پٮ۪ٹھ کرٕنۍ عمل۔ مگر گۄڈٕ چھُ اَسہِ زانُن، اگر أسۍ وَنان چھِ سُنت، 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 یہِ چھُ گۄڈٕ زانُن یہِ سُنت کیٛاہ گوٚو۔ اکثر لوٗکن چھُ خیال، دپان سُنت گوٚو تی یہِ فرضس مُقٲبِل آسہِ، اپوزِٹ آسہِ۔ ہے، پیشنس کٔژ رکٲژ چھِ؟ جواب کیٛاہ چھُ یِوان؟ ہاں؟ پیشنس کٔژ رکٲژ چھِ؟ تُہۍ چھِو خاموش۔ پیشنس کٔژ رکٲژ چھِ؟ 10۔ ییٚلہِ تُہۍ کٲنٛسہِ ؤنِو کیٛاہ کیٛاہ، سُہ دَپہِ، ژور حظ چھِ گۄڈٕ سُنت، پتہٕ چھُ ژور فرض، پتہٕ چھِ بیٚیہِ زٕ سُنت۔ ییٚلہِ أسۍ نٮ۪مازِ ہُنٛد ذِکر کران چھِ، أسۍ چھِ سمجھان سُنت گوٚو تی، یہِ فرضس مُقٲبِل چھُ۔ مگر نہ، سُنتٕچ تعریٖف چھِ کٲفی زیادٕ واسٹ، یہِ چھُ واریاہ وسیع تعریٖف۔ مقصد چھُ سُنتُک طریٖقۃ الرسول صلی اللہ علیہ وسلم، رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد طریٖقہٕ، یہِ چھُ سُنت۔ وسیرتہ، نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد یۄس زن سیرت طیبہ، سۄ تہِ چھےٚ سانہِ خٲطرٕ سُنت۔ ومنہجہ فی العبادۃ والعقائد، عباداتن منٛز یُس طریٖقہٕ اوس رسول رحمت سُنٛد علیہ الصلوۃ والسلام، سُہ چھُ سانہِ خٲطرٕ سُنت۔ عقائد، یُس عقیدٕ نبی رحمتن اوس علیہ الصلوۃ والسلام، اگر سُے عقیدٕ تھاوکھ، ژٕ کتھ پٮ۪ٹھ چھُکھ عمل کران؟ سُنتس پٮ۪ٹھ۔ لہذا سُنتٕچ تعریف چھِ بڑٕ شامل۔ یہِ چھِنہٕ تعریف بڑٕ تنگ کرٕنۍ کینٛہہ، بلکہِ اتھ چھِ وسعت کٲفی دِنۍ۔ اوے چھُ یِوان وننہٕ، فرموُن، "السنة كل ما نقل عن رسول الله صلى الله عليه وسلم من قول أو فعل أو تقرير۔" سُنت گوٚو یہِ تہِ منقول ژےٚ نِش واتہِ از طرفِ محمد رسول اللہ صلی اللہ علیہ وسلم، چاہے نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ اقوالِ مبارکہ آسن، یا افعالِ طیبہ آسن، یا تِم تقاریر آسن۔ تقاریر معنی گوٚو کانٛہہ صحابی وُچھ نبی رحمت صلی اللہ علیہ وسلمو کانٛہہ عمل کران، یورٕ کوٚر تِمو اتھ عمل وُچھنس پٮ۪ٹھ خاموشی، امیُک مطلب گوٚو یِمو کوٚر اقرار۔ یہِ أمِس صحابی سٕنٛز عمل تہِ چھِ سانہِ خٲطرٕ بنان کیٛاہ؟ سُنت۔ امِچ مثال دِمہو بہٕ تۄہہِ، تاکہِ تۄہہِ گژھِ نہٕ کنفیوجن گژھُن کینٛہہ۔ رسول رحمت صلی اللہ علیہ وسلم درٛاے مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام، دۄہلہِ کِنہٕ رٲتۍ کیُتھ؟ ہاں؟ رٲتۍ کیُتھ۔ سبحان الذي أسرى بعبده، اسریٰ چھِ ونان رات کو چلنا۔ امہِ پتن چھِ مسجد اقصیٰ پٮ۪ٹھ تِم کوٚت کھسان؟ تِم چھِ ہیوٚر کھسان۔ آسمان گۄڈٕنیُک، دوٚیِم، ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم، شیٚیِم، سٔتِم۔ یُتھُے معراج نبی رحمت صلی اللہ علیہ وسلمو کوٚر، اتہِ آو جنت تہِ ہاونہٕ، اتہِ آو جہنم تہِ ہاونہٕ۔ جنتس منٛز چھُ بوزان أکِس شخصہٕ سٕنٛدۍ، أکِس صحابی سٕنٛدٮ۪ن قدمن ہٕنٛز آواز، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے پرٛژھنہٕ آو، پرٛژھنہٕ آو، یہِ کیٛاہ دٔلیٖل؟ بلال حبشی رضی اللہ تعالیٰ عنہ چھُ یہِ صحابی، أمِس چھِ ونان نبی رحمت صلی اللہ علیہ وسلم، ہے، مےٚ وُچھ چانٮ۪ن قدمن ہٕنٛز آواز کتہِ؟ کتہِ؟ جنتس منٛز۔ ژٕ کۄس عمل چھُکھ کران؟ بلال حبشی صٲب چھُ دِوان جواب رضی اللہ عنہ، دَپان، بہٕ چھُس نہٕ کِہیٖنۍ کران، بس یہِ چھُس بہٕ کران، یُتھُے بہٕ وضوٗ چھُس بناوان، وضوٗ بناونہٕ پتن چھُس بہٕ نٮ۪مازِ حظ، تِمن نٮ۪مازن کیٛاہ چھِو تُہۍ ونان؟ تحیت الوضوٗ۔ ییٚلہِ نبی رحمت علیہ الصلوۃ والسلامو یہِ بوٗز، اگر نہٕ یہِ سُنت آسہِ ہا کینٛہہ، یا اگر اتھ منٛز کانٛہہ کوتاہی آسہِ ہا، تیٚلہِ آسہِ ہا اتھ اصلاح کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلمو یُتھُے بلال صٲبس نِش یہِ بوٗز، یِمو کوٚر خاموشی، تحیت الوضوٗ چھُ سانہِ خٲطرٕ سُنت، یہِ چھُ مستحب۔ اوے چھُ ابن رجب فرماوان رحمہ اللہ، دپان، "والسلف قدیما لا یطلقون اسم السنة الا على ما یشمل ذلك كله۔" سٲنۍ اسلاف یِم پرٛٲنۍ ٲسۍ، یِم ٲسۍ نہٕ سُنت ونان، یہِ گوٚو یہِ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ تہٕ ستھ گٔے سُنت بس، بلکہِ تِم ٲسۍ سُنتٕچ شٲمِل تعریف کران، یہِ تہِ پیغمبر کریم صلی اللہ علیہ وسلم انجام دیُت۔ تقریباً چھِ 50 جاین قرآن کریمس منٛز۔ کٔژن جاین؟ ییٚتہِ اللہ تعالیٰ ہن پننہِ اطاعتُک ذکر کوٚر، تتہِ چھُ اللہ تعالیٰ ہن اطاعت رسولُک تہِ کوٚرمُت ذکر صلی اللہ علیہ وسلم۔ رب فرماوان، "ومن یطع اللہ"، ہاں، پتہٕ کیٛاہ چھُ؟ "ومن یطع اللہ ورسولہ"، ییٚمۍ اطاعت کٔر اللہ تعالیٰ سٕنٛز بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛز صلی اللہ علیہ وسلم، تٔمِس کیٛاہ دِیہِ رب؟ "فقد فاز فوزا عظیما"۔ رب فرماوان، "اطیعوا اللہ و اطیعوا الرسول"۔ رب فرماوان، "وما آتاکم الرسول فخذوہ"۔ یہِ تہِ تۄہہِ رسول رحمت دیٖوٕ علیہ الصلوۃ والسلام، تہِ ٲسۍزیو رٹان۔ أسۍ چھِ أڑہن رٹان، أڑہن چھِنہٕ رٹان کینٛہہ۔ یِم سٲنۍ اسلاف چھِ پٔتِم، تَلہٕ حظ ہویت صٲب، یہِ ڈایس تُل یوٚتُتھ تھوٚد، مےٚ چھِنہٕ یِمن پٮ۪ٹھ، بُزرگن پٮ۪ٹھ نظر کینٛہہ۔ یِم تہِ سٲنۍ اسلاف گُزریمٕتۍ چھِ، یا یِم وٕنکیٚنس بُزرگی ہٕنٛدِس حالتس منٛز چھِ، تۄہہِ اگر یہِ مسجد شریف تعمیٖر کٔرٕو، اتھ اوس مقصد، اتھ اوس مقصد۔ سُہ تعمیٖر کرنُک مقصد اوس، اکھ گژھِ قومس میلُن رب سٕنٛز وحدانیت، یِمن گژھِ ترُن توحیٖد فکرِ، بیٚیہِ گژھِ قوم، بیٚیہِ گژھِ علاقہٕ پکُن پتہٕ پتہٕ۔ جناب محمد رسول اللہ۔ اوے کرکھ مساجد تعمیٖر، اوے کرکھ مساجد تعمیٖر۔ ییٚلہِ یِمن پرٛانٮ۪ن بُزرگن نِش اِنسان بیٚہوان چھُ، اَتہِ چھُ تران اَسہِ فِکرِ کہِ یِمو کوٗتاہ چھِ قۄربٲنی دِژمٕژ۔ أسۍ آیہِ، مسجد چھِ تعمیٖر، فرش تہِ چھُ ترٛٲیِتھ، ممبر تہِ کھڑا، ٹیبل، چیر، سورُے چھُ تیار۔ سٲنۍ دعوت دِنۍ چھِ واریاہ آسان، مگر یہِ سانیو اسلافو کوٚر، اِنسانس پزِ نہٕ یہِ مٔشراوُن کینٛہہ۔ بہٕ اوسُس راتھ بڈگامہِ، تتہِ چھُ بُزرگ اکھ، تٔمِس ووت واریاہ کال ونان، "مےٚ سمکھ حظ، مےٚ سمکھ حظ، مُلاقات دِیِو۔" واریاہ بُزرگ، سُہ تہِ اوس کُرسی پٮ۪ٹھ بِہِتھ۔ دوٚپُن، وُنِس تام، آز گٔے 20 دۄہ گٔے نا رمضانس۔ دوٚپُن، ترٛیٚیہِ لٹہِ حظ پوٚر مےٚ قرآنِ کریٖم مُکمل۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ مےٚ ترٛٲو پانس کُن نظر، بہٕ چھُس دپان، خبر مےٚ گوٚوا اکھ دورٕ کمپلیٖٹ تہِ کِنہٕ نہ۔ اور أمِس سۭتۍ یُتھُے کلام گٔے، أمِس چھِ اتھ علاقس منٛز ونان، یہِ چھُ بڈگامہِ روزان، أمِس چھِ اتھ علاقس منٛز ونان، معروٗف چھُ یہِ، أمِس چھِ ونان گُل صٲب۔ کیٛاہ چھِس ونان؟ گُل صٲب۔ اصل ناو أمِس چھُ غلام محمد رٲتھٕر۔ دوٚپُن، مےٚ حظ چھُ مُبارکہِ صٲبس نِش رحمہ اللہ تعالیٰ نِش خطبہٕ بوٗزمُت 25 ؤرین۔ پانہٕ تہِ چھُ یہِ خطیٖب، پانہٕ تہِ چھُ یہِ اوسمُت زبردست خطیٖب۔ أمۍ دِژ مثال، دوٚپُن، حیدر پور پوٚر مےٚ اَکہِ ساتہٕ توحیٖدس پٮ۪ٹھ واز۔ کتھ پٮ۪ٹھ؟ توحیٖد، توحیٖد و سُنت۔ دوٚپُن، یُتھُے حظ بہٕ مسجدِ منٛز نٮ۪بر درٛاس، مےٚ وویُکھ پٔتۍ کِنۍ ٹیٖن۔ دوٚپُن، تَمہِ وقتہٕ اوس نہٕ بڈگٲمِس منٛز کٕہٕنۍ تہِ اہلِ حدیث۔ ییٚمہِ وقتہٕ أمِس اوس توحیٖد توٚرمُت فِکرِ، ییٚمہِ وقتہٕ أمِس اوس سُنت توٚرمُت فِکرِ۔ پتہٕ ییٚلہِ یِمن بُزرگن نِش چھِ أسۍ بوزان کہِ سانیو یِمو پرٛانیو اسلافو کۭژاہ چھِ محنت کٔرمٕژ یہِ سُنت زِندٕ تھاونہٕ موٗجوٗب، تیٚلہِ چھِنہٕ أسۍ کِہیٖنۍ تہِ کران۔ قرآنِ کریٖمن کوٚر مُختٔلِف جاین ذِکِر۔ ییٚتہِ وٕچھِو تُہۍ، رۄب فرماوان، "ورحمتی وسعت کل شیء"۔ میٲنۍ رحمت یۄس چھِ، أمۍ چھُ تمام چیٖزن کوٚرمُت گیراو۔ مگر وۄنۍ چھُ رۄب فرماوان، وۄنۍ کٔمِس کٔمِس چھُس بہٕ یہِ رحمت دِوان؟ بہٕ کُس چھُسن رحمت سۭتۍ نوازان؟ یتھ جماعتس نوٲزِن رۄبِ ذوالجلال۔ فرماوان، "ورحمتی وسعت کل شیء فسأکتبها للذین یتقون"۔ بہٕ چھُس یہِ رحمت تِمن دِوان یِم مُتقی آسن، یِم پرہیزگار آسن۔ آز چھُ رمضان، مقصد چھُ لعلکم تتقون۔ آز چھِ سٲری الحمدللہ مُتقی تہٕ فرما بردار۔ ییٚلہِ رۄب مُتقیٖنن یہِ رحمت دی، اَمہِ پتن رۄب فرماوان، "ویؤتون الزکاة"، بیٚیہِ چھُس بہٕ یہِ رحمت تِمن دِوان یِم پننِس مالس چھِ دِوان زکوٰۃ، اَمہِ توحیٖد و سُنت موٗجوٗب۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز فرماوان، "والذین هم بآیاتنا یؤمنون"۔ بیٚیہِ چھُس بہٕ یہِ رحمت تِمن دِوان یِمن میانٮ۪ن آیتن پٮ۪ٹھ چھُ ایٖمان آسُن، یِم مومِن آسُن۔ مگر وۄنۍ چھُ مومِن فرماوان رۄب، تُہۍ کٔمِس ہیٚکِو مومِن ؤنِتھ؟ دَپان، "الذین یتبعون الرسول"۔ مومِن گوٚو سُے یُس اتباع آسہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ زون سُنت؟ سجدٕ دِمو زیادٕ، ڈٮ۪کس دِمو داغ، اور اَمہِ پتن آسہِ سٲنۍ معاملات سُنتس خلاف، سٲنِس گرس منٛز اژُن سُنتس خلاف، نیرُن سُنتس خلاف، أمِس ہٮ۪کو نہٕ أسۍ زٕہٕنۍ تہِ مومِن ؤنِتھ۔ گرٕ چھُ أمِس آسان داغ تہِ ڈٮ۪کس لٔگمٕتۍ عبادت کٔرۍ کٔرۍ۔ فرماوان، "الذین یتبعون الرسول"، مومِن گوٚو سُے یُس اتباع کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُنتن کٔرِو مضبوٗطی سان تھپھ۔ سُنتن ہٕنٛدِس اہمیتس پٮ۪ٹھ چھُ یہِ حدیث مبارک کٲفی۔ حضرت عرباض بن ساریہ رضی اللہ تعالیٰ عنہ فرماوان، دپان، "قام النبی صلی اللہ علیہ وسلم خطیبا"، نبی رحمت گٔے علیہ الصلوۃ والسلام اکہِ ساتن کھڑا بطور خطیب۔ "فوعظنا موعظة بلیغة"، نبی رحمت صلی اللہ علیہ وسلم کٔر نصیحت اَسہِ، مگر یہِ ٲس بڑٕ بلیغ نصیحت۔ "وجلت منها القلوب"، اَمہِ نصیحت سۭتۍ گٔے سٲنۍ دِل نرم۔ وذرفت منها العيون، امہِ نصیحت سۭتۍ ووت سانیو چشمو کِنۍ اوٚش۔ اسہِ نے چھُنہٕ، ییٚلہِ امام صٲب دعا چھُ منٛگان، بالکل چھُنہٕ اوٚشُے وسان اسہِ۔ سٲنۍ دِل چھِ ییٖتۍ زیادٕ سخت، جہنمُک ذِکِر ٲسِن، أسۍ چھِنہٕ تَس سۭتۍ مَس گژھان کینٛہہ۔ پُل صراطُک ذِکِر ٲسِن، کچھ بھی نہیں ہوتا۔ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ قۄربٲنی ہُنٛد ذِکِر، صحابہ کرامن ہٕنٛدِ قۄربٲنی ہُنٛد ذِکِر ٲسِن، اَسہِ چھُنہٕ کِہیٖنۍ گژھان۔ دَپان، یِژھ نصیحت کٔر نبی رحمت صلی اللہ علیہ وسلمو، اَسہِ ووت چشمو کِنۍ اوٚش۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو نصیحت کران تَمہِ طریٖقہٕ حض، زَن تہِ یہِ تُہٕنٛز ٲخری نصیحت چھِ۔ زَن تہِ یہِ تُہٕنٛز ٲخری نصیحت چھِ۔ وۄنۍ کٔرۍتو اَسہِ کینٛہہ وصیت۔ نبی رحمت علیہ الصلوۃ والسلامو فرموو نہٕ اَمہِ ساتَن ہور گٔژھۍ تہٕ یور گٔژھۍ، فرمووُکھ، علیکم بسنتی۔ مےٚ سوال پرژھن والیو، میٲنِس سُنتس کٔرۍزیو رٲچھ۔ میون سُنت تہٕ طریٖقہٕ رٔٹزیو لٲزِم، چاہے عقاید ٲسِن، عمل ٲسِن، عبادت ٲسِن، معاملات ٲسِن، میٲنۍ سُنت رٔٹزیو لٲزِم۔ اَمیُک مطلب کیٛاہ گوٚو، میٲنۍ سُنت رٔٹِو لٲزِم؟ فکیف ما اصلی فصلوا۔ یِتھ پٲٹھۍ بہٕ نٮ۪ماز پران چھُس، تِتھے پٲٹھۍ پٔرۍزیو نٮ۪ماز۔ فکیف ما آکل و اشرب فکلوا واشربوا۔ یِتھ پٲٹھۍ بہٕ تۄہہِ وٕچھوس کھٮ۪وان چٮ۪وان، تِتھے پٲٹھۍ کھیزیو۔ فرموکھ، علیکم بسنتی۔ سۭتی فرموکھ، وسنت الخلفاء الراشدین المہدیین۔ بیٚیہِ رٔٹزیو طریٖقہٕ میانٮ۪ن خلفاء الراشدینن ہُنٛد۔ خلفاء راشدین کٔژ؟ ہاں؟ فرموکھ، تمسکوا بہا۔ اگر بہٕ ونہٕ نا کہ میں نے پکڑ لیا، تیٚلہِ چھُ امہِ خٲطرٕ لفظ استعمال گژھان عربیس منٛز اخذ یاخذ، معنی گوٚو لینا۔ مگر ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان تمسکوا بہا، امیُک مطلب گوٚو مضبوٗطی سان رٔٹزِ۔ وعضوا علیہا بالنواجذ، یِمن سُنتن کٔرزِ دندچو أرمو سۭتۍ کٔرزِ تھپھ، یُتھ نہٕ پننِس وجوٗد منٛز سُنتس رۄخصت کرکھ۔ کیازِ؟ اتھ اوس وجہ۔ فرموکھ، فإنه من يعش منكم بعدي فسيرى اختلافا كثيرا۔ یُس تہِ تۄہہِ منٛز مےٚ پتہٕ زِندٕ روٗد، سُہ وٕچھِ زبردست اختلاف۔ وۄنۍ ونہٕ ہا بہٕ تۄہہِ، مسجد سلفیہ سۭتۍ وابستہٕ افرادن، آز چھا اختلاف کِنہٕ آز چھُ اتفاق؟ آز چھُ اختلاف۔ آز چھُ اختلاف۔ اور امیُک مطلب گوٚو، سُنتن گژھِ مخالفت، اختلاف گژھِ۔ اتباعس منٛز گژھِ مخالفت، اختلاف گژھِ۔ اگر تمامو آسان سُنت رٔٹمٕتۍ، اختلاف آسہِ ہے نہٕ قطعی طور کینٛہہ، زٕہٕنۍ آسہِ ہے نہٕ اختلاف۔ فرموکھ، علیکم بسنتی، میٲنِس سُنتس کٔرِو تھپھ۔ تُہۍ چھِو پانہٕ تہِ وٕچھان حض، آز چھِ قیام اللیل، شامس چھِ أسۍ پران نماز، تتھ نماز کیٛاہ چھِ ونان أسۍ؟ ہاں؟ تُہۍ کیٛاہ چھِو کھوژان؟ چھُنہٕ؟ شاباش، کیٛاہ چھِ ونان؟ تراویح۔ تراویح نماز چھِ أسۍ پران شامس۔ نماز چھِ سۄے، رۄبِ کائناتن فرمو، قد افلح المؤمنون۔ تتھ منٛز چھُ اکھ، الذین هم فی صلاتہم خاشعون۔ سُہ خشوع تہٕ خضوع کتہِ چھُ؟ ییٚلہِ نمازن منٛز سُنتس گٔے مخالفت، اختلافے گژھِ، اختلاف گژھِ۔ نماز آسہِ نہٕ سُنت مطابق کینٛہہ، اختلاف گژھِ۔ خشوع خضوع آسہِ نہٕ کینٛہہ، اختلاف گژھِ۔ تٔمِس نماز گُزارس ووٚن پیغمبر کریم صلی اللہ علیہ وسلمو، ترٛیٚیہِ لٹہِ واپس گژھ، ژےٚ پٔرٕتھ نہٕ نمازٕے۔ تِکیازِ نہ اوس رکوع برابر، نہ اوس سجدٕ برابر، نہ اوس قیام برابر۔ اگر تُہۍ عادت پالان چھِو، تیٚلہِ چھُ جٲیز۔ اگر عبادت پالٕنۍ چھِ، تیٚلہِ چھُ عبادتس منٛز اَسہِ خیال تھاوُن سُنت محمد رسول اللہ۔ اوے چھِ اَجہِ مساجد تِمہٕ، تِمن مساجدن منٛز چھِنہٕ یعلمون تہٕ تعلمون ورٲے بوزنہٕ یِوان کینٛہہ۔ مگر اَجہِ مساجد چھِ تِمہٕ، ییٚتہِ اِنسان نماز چھُ پران، قرآن بوزان، اگرے 2 گٲنٛٹہٕ تہِ لگن، اور الحمدللہ واریاہ مساجد چھِ 1.75 گٲنٛٹہٕ چھِ لگان تراویح۔ بڑٕ اطمینان سان چھِ یِم بوزان۔ کیازِ؟ تِکیازِ یِمن چھُ پَے اَسہِ گٔژھ نہٕ مخالفت گژھٕنۍ رسول رحمت صلی اللہ علیہ وسلم۔ بیٚیہِ گژھِ یہِ قرآن ترُن فِکری۔ قرآن گژھِ ترُن فِکری۔ ییٚمہِ ساتن أسۍ قرآن، مولوی صٲب ییٚمہِ ساتن قرآن پران آسہِ، یہِ گژھِ قرآن پرنہٕ وِزِ بڑٕ سُہ خشوع خضوع کرُن اختیار، مگر یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ مولوی صٲبس ترِ پانہٕ فِکری بہٕ کیٛاہ چھُس پران۔ تۄہہِ چھا وٕچھمُت، بہٕ اوسُس اوترٕ شاید بٹہٕ مالنہِ تہِ ونان، تۄہہِ آسیو شامس شامس ٲسِو تُہۍ وٕچھان نمازِ تراویح مسجدِ حرامٕچ، آز چھُ موبایلس پٮ۪ٹھ تہِ، ٹی وی یس پٮ۪ٹھ تہِ وغیرہ۔ منٛزٕ منٛزٕ چھُ مولوی صٲب یُس تتیُک امام چھُ، آٹومیٹکلی چھُ تٔمِس ودُن ژلان نیٖرِتھ۔ یِم پٔتۍ کِنۍ مُقتدی تِم تہِ آسان، یِم کیازِ ودان؟ یِمن چھا کانٛہہ پریشٲنی آسان؟ ہاں؟ یِم چھِ امام صٲب ودان امہِ موٗجوٗب، تِکیازِ امام صٲبس چھُ پَے لگان بہٕ کیٛاہ چھُس پران۔ مےٚ وٕچھ ییٚتِکۍ امام اکثر، یوٚتَتھ اللہ تعالیٰ مومنیٖنن چھُ جنت دِوان، ہے مومنیٖنن چھُ جنت، یِم دیٖنس پٮ۪ٹھ استقامت کران تِمن تہِ جنت۔ سٲنۍ امام چھِ تَمے ساتہٕ ودُن تُلان۔ اور یوٚتَتھ جہنمُک ذِکر گژھان چھُ، تَتَتھ چھُنہٕ امام صٲب ودان۔ تَتھ چھُ وجہ، تِکیازِ یہِ چھُنہٕ پانہٕ سمجھان کینٛہہ۔ فرمووُکھ، "علیکم بسنتی۔" صحیح حدیث مبارک چھُ، رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمۍ دۄہس راتس 12 رکٲژ نماز پرِ، اللہ تعالیٰ بنایہِ تٔمۍ سٕنٛدِ خٲطرٕ جنتس منٛز گرٕ، یتھ جماعت خٲطرٕ تہِ بنٲیِن رۄبِ ذوالجلال۔ کٔژ رکٲژ؟ کٔژ رکٲژ؟ 12۔ اکھ گٔے فجرٕچہِ زٕ، بیٚیہِ گٔے پیشنٕچہِ شےٚ۔ کٔژ گٔے؟ کٔژ گٔے؟ ٲٹھ۔ بیٚیہِ گٔے مغربچہِ زٕ۔ کٔژ گٔے؟ بیٚیہِ گٔے کھۄفتنچہِ زٕ۔ کٔژ گٔے؟ 12۔ ییٚمۍ دۄہس راتس منٛز یِم 12 رکٲژ پرِ، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ جنتس منٛز گرٕ کران تعمیٖر۔ مگر بہٕ ییٚمہِ ساتن پننٮ۪ن تہِ چھُس نا ونان، سُنت پٔرۍزِ، دپان، بہٕ چھُس پران پتہٕ گرِ۔ اچھا، ییٚمہِ ساتن وۄنۍ سلام چھِ أسۍ پھِران، سلام پھِرتھٕے کیٛاہ چھُ سانیو زٮ۪وو منٛز نیران بُلند آوازِ سان؟ اللہ اکبر۔ پتہٕ کیٛاہ چھِ أسۍ پران؟ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ ژٕ اگر استغفر اللہ کران چھُکھ، ژٕ چھُکھ کران یہِ سُنت زٲنِتھ، مگر ییٚتہِ چھُ سلام پھِرتھٕے دپان نفر، دپان، بہٕ چھُس وتہِ وتہِ ذِکِر کران۔ مےٚ چھُ تران فِکرِ، ییٚمِس نہٕ رۄب مسجد منٛز دی ذِکِر کرنُک توفیٖق، تہٕ وتہِ وتہِ کرِ کتہِ سُہ ذِکِر، بیٚیہِ یتھ پُرفتن دورس منٛز۔ اوے چھُ امام شافعی فرماوان رحمہ اللہ، فرماوان، "کل ما قال النبی صلی اللہ علیہ وسلم هو ما فہمہ من القرآن۔" یہِ تہِ نبی کریم صلی اللہ علیہ وسلمو فرمو، تہِ چھُ تی یہِ تِمو قرآن منٛز سمجھ۔ "وما ینطق عن الہوی ان هو الا وحی یوحی۔" شیخ الاسلام علامہ ابن القیم سُنٛد یہِ قول پیوٚو مےٚ یاد، فرماوان، "السنۃ سفینۃ نوح۔" سُنت چھُ نوح علیہ السلام سٕنٛز ناو۔ نوح علیہ السلام سٕنٛز ناوِ متعلق چھُ تۄہہِ واز بوٗزمُت؟ ہاں؟ ییٚلہِ نوح علیہ السلامن پننِس قومس دعوت دِژ، قومن مون نہٕ کینٛہہ، دوٚپنکھ، "یتھ نایہِ کھٔسِو، یُس یتھ نایہِ کھسہِ سُہ بچہِ۔" نیٚچوٗ کھوٚتُے نہٕ أمِس۔ نوح علیہ السلام سُنٛد نیٚچوٗ کھوٚتُے نہٕ نایہِ، دوٚپُن، "بہٕ کھسہٕ یتھ پہاڑس پٮ۪ٹھ، اور کتہِ واتہِ سہلاب؟" مگر سہلاب ووت تور تہِ۔ علامہ ابن القیم فرموو، دپان، "السنۃ سفینۃ نوح، فمن رکب نجا۔" نوح علیہ السلام سٕنٛز یۄس ناو چھِ، یہِ چھُ، یہِ مٲنۍ تو، سُنت چھُ نوح علیہ السلام سٕنٛز ناو۔ یُس کھوٚت، یُس کھوٚت، سُہ کیٛاہ؟ سُہ بچو۔ یُس نہٕ کھوٚت، ہاں، سُہ ڈُبہِ، سُہ ڈُبہِ۔ لہذا اسہِ سارنٕے چھُ پہل تہٕ کوٗشِش کرٕنۍ کہِ أسۍ گژھو سُنتن ہٕنٛدۍ پابند روزٕنۍ۔ روزوا انشاءاللہ؟ اوے چھِ اصول السنہ امام احمد بن حنبل صٲبٕنۍ کِتاب۔ تتھ منٛز چھُ لیکھان، دپان، "اصول السنہ عندنا التمسک بما کان علیہ اصحاب رسول اللہ صلی اللہ علیہ وسلم۔" اسہِ چھِ تتھ چیٖزس مضبوٗطی سان تھپھ کرٕنۍ، یتھ چیٖزس پٮ۪ٹھ رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ صحابہ کرام ٲسۍ۔ اور یہِ چھُ اہل حدیثن ہُنٛد دوٚیِم اصوٗل۔ أسۍ گژھو صحابہ کرامن ہٕنٛدِس نہجس پٮ۪ٹھ پنٕنۍ زندگی گُزارٕنۍ، تِکیازِ تِم ٲسۍ نہٕ سُنتس مخالفت کران کینٛہہ۔ وۄنۍ وٕچھ صحابہ کرامن کوٗتاہ حرص اوس، یِمن کۭژاہ تڑپ ٲس۔ صحابی جلیل چھُ اکھ، ییٚمِس ناو چھُ حضرت عبداللہ بن مسعود رضی اللہ عنہ۔ یہِ چھُ سابقین اولینن منٛز۔ یہِ چھُ سُے صحابی، یُس صحابی تَمہِ وِزِ اوس خانہ کعبس منٛز، ییٚمہِ وِزِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس پُشتِ مُبارکس پٮ۪ٹھ اوٗنٹہٕ سٕنٛز اوجری ترٛاونہٕ آیہِ۔ تَمہِ وقتہٕ اوس خانہ کعبس منٛز کُس بیٚیہِ؟ عبداللہ بن مسعود رضی اللہ عنہ۔ عبداللہ بن مسعود اوس خانہ کعبس منٛز، سُہ اوس کمزور، یہِ اوس کمزور، ودان اوس، بہٕ تہِ کرٕ ہا مدد نبی رحمت صلی اللہ علیہ وسلم، مگر طاقت چھُنہٕ کینٛہہ۔ ییٖتِس کالس نہٕ شیٚچھ گٔے فاطمۃ الزہراہس رضی اللہ عنہا، سۄے آیہِ تٔمی وول یہِ اوٗنٹ سٕنٛز اوجڈی بۄن۔ مگر عبداللہ بن مسعود فرماوان، دپان، یِمو اوٗنٹ سٕنٛز اوجڈی پیغمبر کریم سٕنٛدِس پُشتہِ مبارکس پٮ۪ٹھ ترٲو، مےٚ وٕچھ تِم یِتھ پٲٹھۍ اسان، تِم ٲسۍ اسان اسان اکھ أکِس پٮ۪ٹھ پٮ۪وان۔ مگر یُتھُے فاطمۃ الزہران یہِ اوٗنٹ سٕنٛز اوجڈی بۄن وٲج، پننِس پُشتہِ مبارکس واش کٔڑِتھ پوٚر نبی رحمت صلی اللہ علیہ وسلمو، اللہم علیک بقریش، اللہم علیک بأبی جہل، اللہم علیک بعتبہ و شیبہ۔ ستن شخصن کوٚر بد دعا نبی رحمت علیہ الصلوۃ والسلامو۔ کتہِ؟ خانہ کعبس منٛز۔ خانہ کعبس منٛز۔ یِہوٚے عبداللہ بن مسعود فرماوان، دپان، یِمن ستن شخصن بد دعا نبی رحمت صلی اللہ علیہ وسلمو کوٚر، تِم ستوے وٕچھ مےٚ جنگِ بدرس منٛز کرٛیلِس منٛز گژھان۔ شٮ۪ن ہُنٛد ناو کوٚر ذِکر عبداللہ بن مسعود صٲبن۔ کٔژن ہُنٛد؟ شٮ۪ن ہُنٛد۔ ستمِس متعلق چھُ عبداللہ بن مسعود ونان، دپان، ولم احفظ، مےٚ روٗد نہٕ ستِم ناو یادٕے۔ یہِ چھُ حدیثُک امانت۔ حدیثن منٛز گڑبڑ کرُن، یُس نہٕ حدیث آسہِ، سُہ تہِ گنڈُن پیغمبر کریم سٕے علیہ الصلوۃ والسلام، سُہ گژھِ زانُن پنُن ٹھِکان، فلیتبوأ مقعدہ من النار۔ عبداللہ بن مسعود چھُ شٮ۪ن ہُنٛد ناو ہٮ۪وان، مگر ستمِس متعلق ووٚن عبداللہ بن مسعود صٲبن، ستِم تہِ اوس، مگر مےٚ روٗد نہٕ ناو یاد۔ اگرے ییٚتِکۍ ہی آسان نا، تِمو آسہِ ہے ستِم ناو تہِ ووٚنمُت پانے۔ یہِ چھُ حدیثن ہُنٛد امانت۔ یِہوٚے عبداللہ بن مسعود، یہِ کوٗتاہ اوس سُنتن ہُنٛد پابند۔ یہِ چھُ اَکہِ ساتہٕ، یوٚتَتھ أسۍ بوٗٹھ کڑان چھِ نا، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ دَپان ووٚٹِس منٛز، عبداللہ بن مسعود چھُ أتی۔ أنٛدرٕ کَنٮ۪تھ ووٚن نبی رحمت صلی اللہ علیہ وسلم صحابہ کرامن، تُہۍ بِہِو پتھر، اجلسوا، تُہۍ بِہِو پتھر۔ مگر یہِ بوٗز نیٚبرٕ کَنہِ کٔمۍ؟ عبداللہ بن مسعود صٲبن، کہِ پیغمبر کریم صٲبو ووٚن أنٛدرٕ کَنہِ، تُہۍ بِہِو پتھر۔ عبداللہ بن مسعود گوٚو أتی بوٗٹن منٛز بِہِتھ۔ کیٛازِ؟ دوٚپُن، مےٚ گٔژھ نہٕ مخالفت گژھٕنۍ طریٖقے محمد رسول اللہ۔ مےٚ گٔژھ نہٕ سُنتن مخالفت گژھٕنۍ، مےٚ گٔژھ نہٕ فرمانہِ مبارکس مخالفت گژھٕنۍ۔ یہِ چھُ عبداللہ بن مسعود رضی اللہ عنہ۔ تَمہِ پتن وٕچھ تہٕ ژٕ پنُن پان۔ تَمہِ پتن وٕچھو أسۍ پنُن پان۔ ییٚتہِ دِمہٕ بہٕ تۄہہِ اکھ مثال۔ أسۍ چھِ یُتھُے عمرہ کرنہِ گژھو یا حج کرنہِ گژھو، عمرہ چھُ گژھان خانہ کعبس، یُتھُے أسۍ مسجد حرامس منٛز اژان چھُ، اَسہِ چھُ طواف کرُن کتھ؟ کتھ چھُ کرُن طواف؟ خانہ کعبس۔ کتہِ پٮ۪ٹھ کرو شروع؟ شروع کتہِ پٮ۪ٹھ؟ حجرِ اسود۔ حجرِ اسودس چھِ أسۍ سٲری یژھان أسۍ کرو اتھ بوس۔ تۄہہِ منٛز کٔمۍ کٔمۍ چھُ کوٚرمُت؟ تَلہٕ حظ اَتھٕ تُلِو تھوٚد۔ ییٚمۍ حجرِ اسودس بوس چھُ کوٚرمُت، الحمدللہ، ماشاء اللہ، ترٛےٚ، ماشاء اللہ، تبارک اللہ، اللہ تعالیٰ کٔرنو قبوٗل۔ اگر یِمو حجرِ اسودس بوسہٕ کوٚر، یِمو چھُ یہِ زٲنِتھ کوٚرمُت، تِکیازِ اتھ چھُ بوسہٕ دیُتمُت رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ کیٛاہ ووٚن فاروق اعظم صٲبن رضی اللہ عنہ؟ فاروق اعظم صٲب چھُ دپان، فرماوان، دپان، انی اعرف انک حجر۔ حجرِ اسودس ونان، مےٚ چھِ پَے ژٕ چھکھ کٔنۍ۔ لا تضر ولا تنفع، نہ دِکھ نفع تہٕ نہ دِکھ نقصان۔ ولولا انی رأیت رسول اللہ صلی اللہ علیہ وسلم یقبلک ما قبلتک۔ اگر نہٕ مےٚ ژےٚ آسی بوسہٕ وُچھمُت کران نبی رحمت صلی اللہ علیہ وسلم، زٕہٕنۍ کرہاے نہٕ بہٕ ژےٚ بوسہٕ۔ ییٚتہِ وَن تہٕ ژٕ کٲنٛسہِ تہِ، کٲنٛسہِ صاحبَس وَن، دَپُس، ہے، یہِ آس حظ، یہِ اگرے کھٮ۪وان چٮ۪وان آسَکھ، کَمہِ اَتھٕ آس کھٮ۪وان؟ تۄہہِ چھُ پَتہ یِم کیٛاہ چھِ اورٕ دِوان جواب؟ تہٕ اَتھ نہ حظ چھُنہٕ یوٗت کینٛہہ، اَتھ پٮ۪ٹھ کَتہِ ترٛایہِ جنت تہٕ جہنمَس منٛز رۄب؟ دٔچھُن تہِ بَنومُت تٔمی، ہاں۔ مگر أسۍ یِم زَن مساجدو منٛز کَڑنہٕ آیہِ، أسۍ گژھو زیادٕ سُنت پالن وٲلۍ آسُن۔ تِکیٛازِ اَسہِ چھُ معلوٗم، نبی رحمت صلی اللہ علیہ وسلم فرمو، لا تأکلوا بالشمال، یُتھ نہٕ کھوورِ اَتھٕ سۭتۍ کھٮ۪وان ٲسِو، فإن الشیطان یأکل بالشمال۔ کھوورِ اَتھٕ سۭتۍ کُس چھُ کھٮ۪وان؟ شیطان۔ ییٚتہِ یِم زٔمیٖندار آسان چھِ نا، یِم باغس منٛز کٲم چھِ کران، یا یِم دُکاندار چھِ آسان، یِم نا اَتھ ہول سیلَس سۭتۍ چھِ کران، یِمن چھُ منٛزٕ منٛزٕ آسان نا یہِ اَتھٕ اکھ گوٚمُت خراب گردِ سۭتۍ وغیرہ وغیرہ۔ ییٚلہِ تہِ یِمن 10 بجہِ گرِکۍ چھِ چایہِ کپ نِوان دُکانس پٮ۪ٹھ، اور تۄہہِ چھُو پَیی، دۄن کھٮ۪نن ہُنٛد ذِکِر چھُ یا ترٛٮ۪ن، مگر کٲشِرۍ ما مانن؟ کٲشرٮ۪ن کٔژ چھِ؟ کَتہِ چھِ ژور، پانٛژھ؟ اکھ گٔے صُبحٕچ چاے، بیٚیہِ گٔے 10 بجہِ ہٕنٛز چاے، بیٚیہِ گوٚو دۄہلیُک کھٮ۪ن، بیٚیہِ گٔے پتہٕ 4 بجہِ ہٕنٛز چاے، بیٚیہِ گوٚو پتہٕ شامُک کھٮ۪ن۔ کٔژ گٔے یِم؟ پانٛژھ۔ تَمہِ پتہٕ تہِ چھِ دَپان، نہ، آز چھُنہٕ تیُتھ حِسابا کِتابا چھُنہٕ کینٛہہ، باسان چھُ خٲلی خٲلی چھُس۔ اگر ژٕ أمِس وَنکھ، ییٚمِس یہِ اَتھٕ زٕ چھِ دۄنوَے آسان آوُر، أمِس چھُکھ ژٕ لِپٹن چایہِ کپ نِوان۔ لِپٹن چاے چھا سُنت چیٚنۍ کِنہٕ فرض؟ ہاں، شاباش۔ ہے، یُتھ نہٕ کانٛہہ سُنت وَنہِ وۄنۍ۔ ہاں، لِپٹن چاے چیٚنۍ 10 بجہِ، یہِ چھُ مباح، نہ چھُ گُناہ تہٕ نہ چھُ ثواب۔ اگر کانٛہہ چٮ۪وان چھُ، جٲیِز چھُ۔ اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ اکھ چیٖز کوٚرمُت مباح، ییٖتِس کالس نہٕ تخصیٖص آسہِ حلال تہٕ حرامٕچ۔ مگر سوال چھُ، ییٚلہِ یہِ دُکاندار، زمیٖندار چھُنہ یہِ چایہِ کپ تُلان، یہِ چھُ تُلان کَمہِ اَتھٕ؟ یہِ چھُ تُلان دٔچھنہِ اَتھٕ، دٔچھنہِ اَتھٕ۔ مگر یَتھ ژۄچہِ وٲرِس یہِ ژوٚپ چھُنہ کڑان، یہِ چھُ یہِ کڑان کھوورِ اَتھٕ۔ أمِس چھُ باسان، بہٕ چھُس دٔچھنہِ اَتھٕ چٮ۪وان چاے، کھوورِ اَتھٕ کھٮ۪وان ژوٚٹ۔ یہِ چھا سُنتس پٮ۪ٹھ پکان؟ نہ۔ بلکہِ یہِ چھُ دپان، یہِ ٲس دٔچھُن تہِ بنوومُت تٔمی، آ، کھووُر تہِ بنوومُت تٔمی۔ یِکوَٹَے کھیوٚن گَرَس منٛز، یِکوَٹَے کھیوٚن، یہِ چھُ برکتٕچ بٔڑ دٔلیٖل۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚلہِ دۄن یی نا بانہٕ شیہرنہٕ، ترٛیٚیِم چھُ اَمہِ منٛز پانَے نیران۔ ییٚلہِ ترٛٮ۪ن شیہرِ نا موج، کٔژِم نیرِ؟ علامہ ابن حجر لیکھان، دَپان، اَمہِ حدیث تَل چھُ مےٚ یہِ تران فِکرِ، اجتماعیتس منٛز چھِ برکت۔ یہِ چھِ پرٛٲنۍ وَنان، دَپان، یَتھ لیٚجہِ سٲری وَسان، تَتھ چھُنہٕ برکت گژھان۔ یہِ چھُ ماجہِ آسان اللہ تعالیٰ ہَن صفت تھوٚومُت، سُہ چھُ یہِ بَتہٕ، یُس یہِ بَتہٕ لیٚج آسان چھِ، یہِ چھِ تمام بٲژَن دِوان یہِ بٲگرٲیِتھ، تِکیٛازِ اَتھ منٛز چھُ برکت کران رۄبِ ذوالجلال۔ مگر أسۍ گٔے نہٕ وُنہِ تہِ تِم بیرٕ مۄکلاوان ترٛامٮ۪ن منٛز کینٛہہ، ما گٔے؟ ہاں، روٚب گژھِ نہٕ بیٚیہِ سٕنٛدِس روٚبِس سۭتۍ رَلُن کینٛہہ۔ ییٚلہِ ژٕ کھٮ۪کھ، سُنت اوسُے، گۄڈٕ پَر ژٕ کیٛاہ؟ کیٛاہ؟ بسم اللہ۔ نبی صلی اللہ علیہ وسلم فرموون، یا غلام، سم اللہ، اگر ژےٚ بتہٕ چھُے نا کھیوٚن، تناول کرُن چھُے، گۄڈٕ پر بسم اللہ، وعلی برکت اللہ چھُنہٕ کینٛہہ، بسم اللہ چھُ پرُن، ٹھیٖک؟ اور امہِ پتن چھُ وکل مما یلیک، بیٚیہِ گژھِ تی کھیوٚن یہِ ژےٚ پانس نزدیٖک آسہِ، اگر تُہۍ یِکوَٹے کھٮ۪وان ٲسِو۔ اَسہِ چھُنہٕ وُنہِ تہِ تران فِکرِ، یہِ دٔچھنہِ اَتھٕ تہٕ کھوورِ اَتھٕ کیٛاہ گوٚو۔ اور مےٚ چھُ 2019 منٛز ووٚنمُت یہِ بیٚمنہِ، یِم ترٛیش آسان چٮ۪وان کَمہِ اَتھٕ؟ پتہٕ کیٛاہ کرنس؟ یَتھ کیٛاہ چھُ مےٚ ووٚنمُت؟ یَتھ چھُ مےٚ ووٚنمُت 2019 منٛز بیٚمنہِ، یہِ چھُ ویلڈنگ ٹچ، یہِ چھُنہٕ سُنت کینٛہہ۔ أمِس یِتھ پٲٹھۍ ترٛیش چٮ۪نہٕ وٲلِس ؤنۍ زِ ژٕ ترٛاو کھووُر تھپھ یَلہٕ، بہٕ وٕچھِ یہِ دریا ترٛیشہِ گِلاس چٲنِس یَتھ اَتھس پٮ۪ٹھ کِنہٕ نہٕ۔ یِمن تہِ چھُ یِہوٚے خیال، یہِ چھُ وہم دراصل، کہِ أسۍ چھِ چٮ۪وان کَمہِ اَتھٕ یہِ؟ تِکیٛازِ اَسہِ چھُ ٹچ اَتھ کوٚرمُت دٔچھنہِ سۭتۍ، أسۍ چھِ چٮ۪وان اَمے اَتھٕ۔ نہ، ژٕ چھُکھ کَمہِ اَتھٕ چٮ۪وان؟ یہِ چھُ کھوورِ اَتھٕ چٮ۪وان۔ یِمن متعلق چھُ رۄب فرمان دَپان، وَهُمْ يَحْسَبُونَ أَنَّهُمْ يُحْسِنُونَ صُنْعًا۔ یِمن چھُ خام خیال شاید اَسہِ کوٚر یہِ اَصٕل، یہِ چھُنہٕ مگر اَصٕل کینٛہہ۔ سُنتٕکۍ آز کل دعویٰ کرن وٲلۍ ساروی کھۄتہٕ زیادٕ سُنتس مجروح کران۔ پنُن پان مظلوم سمجھن وٲلۍ چھِ ساروی کھۄتہٕ بٔڑۍ ظٲلِم آسان۔ تِکیٛازِ یِمن چھُ خام خیال، أسۍ چھِ شاید مظلوم، اَسہِ چھُ ظُلم، اَسہِ چھُ ہُہ، اَسہِ چھُ یہِ۔ کِہیٖنۍ نہٕ۔ لہذا ییٚلہِ اِنسان وُنہِ کھیوٚن چیوٚن آسہِ، تیٚلہِ کَمہِ اَتھٕ چھُ چیوٚن؟ یہِ چھُ دٔچھنہِ اَتھٕ، دٔچھنہِ اَتھٕ کھیوٚن چیوٚن چھُ سُنت۔ پٔکۍ تو تُہۍ بیٚکِس مِثالہِ پٮ۪ٹھ۔ گۄڈٕ ہیوٚر یَزار تھاوُن، یہِ کیٛاہ چھُ؟ ہاں؟ سُنت۔ گۄڈٕ ہیوٚر یَزار تھاوُن یُس چھُ، نبی رحمت علیہ الصلوۃ والسلامو فرمو، تٔمِس شخصہٕ سٕنٛدِ نٮ۪مازِ کُن چھُنہٕ رۄب وٕچھٲنی، ییٚمِس گۄڈٕ بۄن یَزار آسہِ۔ یہِ تھٲیزیو تُہۍ یاد، مردن چھُ گۄڈٕ ہیوٚر یَزار تھاوُن جٲیِز، نصفہٕ ساقس تام تھاوُن چھُ افضل۔ یاد تھٲیزیو، یِم أسۍ چھِ، گۄڈٕ ہیوٚر یَزار تھاوُن کیٛاہ چھُ؟ جٲیِز، مگر تَمہِ ہیوٚر کھالُن کیٛاہ چھُ؟ افضل، نصفہٕ ساق۔ سانٮ۪ن ماجن، کورٮ۪ن تہٕ ہمشیرن، یِمن چھُ گۄڈٕ بۄن یَزار ترٛاوُن جٲیِز، مگر کھوریو تٔلۍ یَزار ترٛاوُن چھُ یِمن افضل۔ آز کل کِس دورس منٛز کپٲرۍ چھِ أسۍ پکان؟ أسۍ چھِ رِوٲرسس منٛز پکان۔ یہِ لڑکن کرُن اوس، تہِ چھِ کران کٕم؟ تہِ چھِ کران کورِ۔ لڑکن چھُ گۄڈو بۄن آسان یزار، کورٮ۪ن چھُ گۄڈو ہیوٚر آسان یزار۔ تُہۍ کٕم سُنتن ہٕنٛدۍ دعویدار چھِو؟ تُہۍ کٕمن سُنتن پٮ۪ٹھ چھِو پکان؟ تِکیٛازِ یُس یہِ گۄڈو ہیوٚر یزار تھاوُن چھُ، یہِ چھُ سُنت۔ ژٕ چھُکھ طواف کرنس دوران کران رمل، یہِ کیٛاہ چھُ؟ یہِ چھُ مستحب، یہِ چھُ سُنت۔ ژٕ چھُکھ طوافس منٛز، احرامس منٛز کران اضطباع۔ اضطباع معنی گوٚو یہِ دٔچھِنۍ پٔٹ ترٛاوُن دٔچھنہِ کژھٕ تٔلۍ، یہِ کھووُر پھیوٚک، یہِ دٔچھُن پھیوٚک تھاوُن یَلَے، اَتھ چھُ وَنان اضطباع۔ یہِ کیٛاہ چھُ؟ یہِ چھُ سُنت۔ نَتہٕ یی طواف ہُتھ پٲٹھۍ تہِ، اگر پیٚٹھۍ کِنۍ تہِ تھاوَکھ۔ ژٕ کیٛازِ چھُکھ یہِ اضطباع کران؟ تِکیٛازِ یہِ چھِ تعلیٖم دِژمٕژ نبی رحمت۔ مگر اَڑٮ۪ن جایَن چھِ أسۍ یہِ مانان، اَڑٮ۪ن جایَن چھِنہٕ أسۍ یہِ مانان کینٛہہ۔ پوٗرٕ وجوٗدس اندر چھُ اَسہِ یہِ سُنت قٲیِم کرُن۔ ییٚتہِ یُس میتس پرِ جناز، میتس، أمِس چھُ ثواب میلان 1 قیٖرات۔ ییٚلہِ قیٖراتس متعلق پرٛژھناو، قیٖرات کیٛاہ گوٚو؟ دوٚپُکھ، یہِ گوٚو جبلِ اُحدس پہاڑس برابر ثواب۔ یُس میتس کیٛاہ پرِ؟ اَمہِ پتن فرمووُکھ، یُس میتس گژھِ قبرستان تام سۭتۍ، تٔمِس چھُ 2 قیٖراتن ہُنٛد ثواب۔ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ چھُ حدیث مبارک حضرت عبداللہ بن عمر صٲبس ونان۔ عبداللہ بن عمر صٲب اوس جنازے یوتن پران، مقبر اوس نہٕ سُہ گژھان کینٛہہ۔ یُتھُے أمِس حضرت سعد بن ابی وقاصن ووٚن نا یہِ حدیث، سعد بن ابی وقاص چھُ جلیل القدر صحابی، سُہ ما وَنہِ غلط؟ تَمہِ باوجوٗد تہِ چھُ عبداللہ بن عمر سوزان أکِس شخصس حضرت عائشہ ہس نِش رضی اللہ عنہا، یہِ چھا صحیح یہِ سعد بن ابی وقاص چھُ فرماوان؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚلہِ صحابہ کرامن درمیان کُنہِ مسلس منٛز اختلاف گژھان اوس، تتھ ٲس حل کڑن واجِنۍ آسان کۄس؟ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ کورِ آسن فقیہات، کورِ آسن عالمات، حضرت عائشہ تہِ ٲس عالمہ۔ اور مستوراتن منٛز ساروی کھۄتہٕ زیادٕ حدیث روایت کرن واجِنۍ چھِ حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ حضرت عائشہ ووٚن، آ، یہِ چھُ صحیح، ییٚمۍ میتس جناز پوٚر تٔمِس چھُ 1 قیٖرات، اور یُس میتس قبرستان سۭتۍ گژھِ تٔمِس کٔژ؟ حضرت عبداللہ بن عمر چھُ کلہٕ ژھٕنان بۄن کُن، یہِ چھُ انتہٲیی پچھتاوان، دپان، تیٚلہِ کوٗتاہ ثواب چھُ مےٚ ضایع گوٚمُت۔ سُنت کر اتباع۔ پیغمبر کریم علیہ الصلوۃ والسلام سٕنٛدۍ اقوال، افعال تہٕ تِہنٛدۍ تقاریر، اتھ چھُس اسہِ اتباع کرٕنۍ ضروٗری۔ اور یِتھ پٲٹھۍ مےٚ اوٚتام تۄہہِ ووٚن تہِ، أڑۍ چھِ کھورِ اَتھے کھٮ۪وان۔ نبی کریم صلی اللہ علیہ وسلم ووٚن أکِس شخصس، "ژٕ کھےٚ دٔچھنہِ اَتھٕ۔" تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کوٚر اِنکار، دوٚپُن، "ما استطعت، مےٚ چھُنہٕ طاقتٕے۔" رسول رحمت صلی اللہ علیہ وسلم فرموو، "لو استطعت"، گژھ مےٚ دِنہِ طاقت رب ذوالجلال۔ تِکیٛازِ أمۍ اوس منع کوٚرمُت تکبر کہِ وجہ سۭتۍ۔ راوی کران بیان، دپان، أمِس شخصس دیُت نہٕ اَمہِ پتن رۄبن زٕہٕنۍ تہِ توفیق یہِ دٔچھُن اَتھٕ ٲسس تام واتناونس۔ اَسہِ چھُ باسان یہِ بظٲہِر معموٗلی۔ مسجدِ منٛز اژو، سُنت کیٛاہ چھُ؟ شاباش، دٔچھُن کھۄر۔ ییٚلہِ نیرکھ تہٕ کُس کھۄر؟ یہِ چھُ اتباع۔ ژٕ مہٕ زان یہِ چھُ معموٗلی۔ أسۍ وَنو پیغمبر کریم علیہ الصلوۃ والسلام سُنٛد پرٛٮ۪تھ اکھ قول، فعل، تقریر، یہِ چھُ سانہِ خٲطرٕ لٲزم۔ تِکیٛازِ یہِ ژےٚ یہِ مسجد چھے، یَتھ مسجد شریٖفَس چھُ ناو مسجد سلفیہ۔ مسجد سلفیہ، یہِ بورڈ اوس نیٚبرٕ کَنٮ۪تھ تہِ۔ اَمہِ مسجد ہٕنٛدِ بورڈٕ سۭتۍ چھِ دۄن چیٖزَن ہُنٛد فٲیدٕ میلان اَسہِ، یِمَن نہٕ پَے آسہِ کینٛہہ۔ اَکھ فٲیدٕ چھُ اَسہِ میلان، یہِ چھِ مسجد شریٖف۔ لوٚگ اَسہِ پَے، ییٚتہِ چھِ نٮ۪ماز پَران لُکھ۔ سلفیہ ناو تھاونہٕ سۭتۍ، مسجد توحید ناو تھاونہٕ سۭتۍ، مسجد عائشہ ناو تھاونہٕ سۭتۍ، مسجد محمدیہ ناو تھاونہٕ سۭتۍ چھُ دوٚیِم چیٖز اَسہِ پَے لَگان کہِ اَتھ مسجدِ منٛز یُس منہج چھُ چلان، سُہ چھُ چلان قال اللہ و قال رسول اللہ۔ مگر یہِ منہج چھِ أسۍ پتہٕ وٕچھان ییٚتی، نیٚبرٕ چھِنہٕ أسۍ یہِ منہج پننِس وجوٗدس منٛز وٕچھان کینٛہہ۔ چون لباس، چون حُلیہِ، چٲنۍ خلقت، چٲنۍ اخلاق، یِم گژھن برابر آسٕنۍ یِتھ پٲٹھۍ نبی رحمت صلی اللہ علیہ وسلم ہوو۔ پرٛٮ۪تھ أکِس انگس منٛز کر کوٗشش۔ ییٚتہِ ییٚمہِ ساتہٕ نبی رحمت علیہ الصلوۃ والسلام، تِکیٛازِ یہِ چھِ واریاہ طویل موضوع۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اسامہ بن زید أکِس جماعتس زیُٹھ کوٚر مقرر، دوٚپنس، "تۄہہِ چھُو فلٲنۍ جایہِ لڑنہِ گژھُن، تۄہہِ چھُو فلٲنۍ جایہِ نیرُن رۄب سٕنٛدِ وتہِ منٛز۔" اسامہ بن زیدن کٔر اتباع، سُہ ووٚتھ تہٕ درٛاو۔ مگر رسول اللہ صلی اللہ علیہ وسلمس گوٚو انتقال، تِمو نیوٗ ییٚمہِ دُنیا تشریف۔ باقٕے صحابہٕ صٲب آے، تٔمِس پتہٕ کُس بنووُکھ خلیفہٕ؟ کُس حظ؟ ابو بکر رضی اللہ عنہ۔ ابو بکر صدیق صٲبس ووٚن باقیو صحابو، "اے ابو بکر، اسہِ ما پٮ۪ن ہُم واپس بُلاوٕنۍ، یِم پیغمبر کریم صلی اللہ علیہ وسلمو روانہٕ کٔرۍ؟" ابو بکر صدیق صٲبُن جواب وٕچھ کیٛاہ چھُ۔ ابو بکر صدیق صٲبُن جواب چھُ دپان، "أفأطيعه حيا؟" بہٕ اوسُس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز فرما بردٲری کران تَمہِ وِزِ ییٚلہِ سُہ حیات اوس۔ تَمہِ وِزِ اوسُس بہٕ تٔمۍ سٕنٛز فرما بردٲری کران۔ کیٛاہ تُہۍ چھِوا ونان تٔمۍ سٕنٛدِ ییٚمہِ دُنیا رۄخصت کرنہٕ پتن کرٕ بہٕ تٔمۍ سٕنٛز نافرمٲنی؟ نہ۔ سُہ جماعت چھُ سوٗزمُت رسول رحمت علیہ الصلوۃ والسلامو، تِمن چھُ گژھُن۔ أسۍ ہٮ۪کو نہٕ نافرمٲنی کٔرِتھ کینٛہہ۔ کوٗشِش کٔرِو میانیو عزیٖزو یِمن سُنتن پٮ۪ٹھ عمل کرنس۔ اللہ تعالیٰ دِیِو تۄہہِ سارنٕے رُت توفیق، مُسلمانن دِیِن کامیٲبی رب ذوالجلال۔ اور اَڑیو چھُ آز بدعات، بدعات چھِ اَڑیو سمجھمُت یِم چھِ سُنت، چھُنا؟ واریاہن آسِوٕ تۄہہِ پَے تہِ، واریاہن لوٗکن چھُ پَے آسان، بہٕ یُس عمل کران چھُس، یہِ چھُ سُنت، مگر سُہ کیٛاہ چھُ آسان؟ سُہ چھُ آسان بدعت۔ اور شیطانس چھُ زیادٕ پسند کیٛاہ؟ کیٛاہ چھُ پسند؟ مےٚ ووٚن اوترٕ تہِ کتہِ تامتھ، محترم عرفان صٲب، شیطان یُس چھُ، شیطانس چھُ زیادٕ پسند کیٛاہ؟ بدعت، بُرٲیی کھۄتہٕ۔ سفیان ثوری فرماوان رحمہ اللہ، فرماوان، "البدعة أحب إلى إبليس من المعصية۔" بدعت چھُ بُرٲیی کھۄتہٕ زیادٕ پسند کٔمِس؟ کٔمِس؟ شیطانس، ابلیسس۔ وۄنۍ دٔپِو تُہۍ کیٛازِ؟ اگر کانٛہہ ژوٗر کرِ، أمۍ کوٚرا گۄناہ کِنہٕ أمۍ کوٚر ثواب؟ کیٛاہ حظ کوٚرُن؟ أمۍ کوٚر گۄناہ۔ خۄش کُس گژھِ گژھُن؟ خۄش کُس گژھِ گژھُن؟ شیطان۔ یپٲرۍ چھُ بیٛاکھ، تٔمۍ کوٚر بدعت۔ شیطان چھُنہٕ زیادٕ ییٚمۍ سٕنٛدِ سۭتۍ خۄش گژھان کہِ یوٗتاہ ییٚمۍ سٕنٛدِ سۭتۍ چھُ گژھان۔ کیٛازِ؟ دَپان، "لأن المعصية يتاب منها۔" یُس ژوٗر کرِ، بُرٲیی کرِ، از پگاہ کٲلۍ کٮ۪تھ کرِ تٔمِس رۄب ہدایت، سُہ منٛگہِ رۄبس معٲفی۔ مگر یُس وُنہِ بدعتی آسہِ، "والبدعة لا يتاب منها۔" بدعتی چھُنہٕ توبہٕ کرٲنی۔ کیٛازِ؟ یہِ کیٛازِ چھُنہٕ توبہٕ کران یہِ بدعتی؟ "لأنه يعتقد أنه على الصواب۔" أمِس بدعتیَس چھُ یِہوٚے عقیٖدٕ آسان، یہِ مےٚ یہِ کوٚر، یہِ کوٚر مےٚ صحیح۔ اَوَے چھُ شیطانَس زیادٕ بدعتٕے پسنٛد۔ اور بدعتس چھُ اپوزِٹ یُس چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ سُنت۔ اَسہِ پَزِ زیادٕ روزُن سُنتن پتہٕ پتہٕ پابند۔ اللہ تعالیٰ دِنۍ اَسہِ عمل کرنُک توفیق۔ یہِ موضوع چھُ انتہٲیی طویل، مگر یوٚتَتھ سٲنۍ اساتذہ کرام آسن تہٕ بہتر چھُ یِہنٛدِ پٮ۪نٛدٕ نصایح تہِ بوزٕنۍ۔ اللہ تعالیٰ کرِ تۄہہِ سارنٕے خیر عطا، رۄب کٔرِنو سارنٕے رٕژر عطا۔ اور سۭتۍ سۭتۍ چھُ یہِ تہِ عرض، یوٚتَتھ بہٕ سُنتن ہٕنٛز کتھ کرٕ، رسول رحمت علیہ الصلوۃ والسلام، تِہنٛدۍ چھِ واریاہ افعال تِمہٕ یِمن کُن نہٕ اَسہِ وُنہِ تیوٗت توجہ چھُ میلان کینٛہہ۔ مستس کنگو کرُن، سُنتُک طریٖقہٕ کیٛاہ چھُ؟ شاباش۔ حظ مولوی صٲب، وٕچھا کنگوِس منٛز تہِ سُنت؟ یوٗت چھِ أسۍ پتھ۔ اچھا، وٕچھا کنگو والنس منٛز تہِ سُنت؟ مُطیع تہٕ فرمان بردار گوٚو سُے یُس کنگو والنس منٛز تہِ سُنتٕے پالہِ۔ نبی رحمت علیہ الصلوۃ والسلام اوس کَمہِ طرفہٕ والان گۄڈٕ مویہِ مُبارکس کنگو؟ دٔچھنہِ طرفہٕ۔ دٔچھنہِ طرفہٕ۔ ییٚلہِ مسجد منٛز اژکھ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مصلحس پٮ۪ٹھ ٲسۍ آسان، صحابہ کرام ٲسۍ صف لاگان، مگر کتہِ پٮ۪ٹھ؟ تِم ٲسۍ پتہٕ دٔچھُن دٔچھُن گژھان، تِم ٲسۍ زیادٕ پہم پسنٛد کران دٔچھُن۔ اور نبی کریم صلی اللہ علیہ وسلم اوس پسنٛد کران کیٛاہ؟ یہِ اوس دٔچھنُے کران زیادٕ پسنٛد۔ یِتھے پٲٹھۍ چھِ یوم الجمعہ، جمعہ دۄہ اول وقتس منٛز مسجد منٛز یُن، یہِ کیٛاہ چھُ؟ دپان، ہتہٕ حظ، وۄنۍ مۄکلاوو گۄڈٕ یِم خریٖدار پانٛژھ دَہ چھِ، ییٖتِس کالس مولوی صٲب دوٚیِم خطبہٕ لاگہِ پرُن، پتہٕ لگاو بہٕ۔ پتہٕ چھُ اکھ چپلہِ کھۄر آسان گۄڈٕنِکِس پٲیِس، بیٛاکھ چھُ آسان لاسٹٕکِس پٲیِس، یہِ تہِ چھُ آسان أمِس دور۔ یہِ کِتھ پٲٹھۍ چھُ یہِ طریٖقہٕ پالان؟ نبی رحمت صلی اللہ علیہ وسلم فرموو، ییٚلہِ نمازِ کُن گژھکھ، بڑٕ اطمینان سان، سکوٗن سان۔ "فما أدركتم فصلوا وما فاتكم فأتموا۔" یہِ تۄہہِ امام صٲبس سۭتۍ یی تہِ پٔرۍزیو، یہِ نہٕ یی تہِ کٔرۍزیو پتہٕ مُکمل۔ جمعہ دۄہ اول وقتس منٛز مسجد شریفس منٛز اژُن، اتھ پٮ۪ٹھ چھُ مُسلمانس کرٕنۍ عمل۔ کروا انشاءاللہ؟ ییٚتہِ چھا جمعہ پران تہِ حظ؟ ییٚتہِ چھا جمعہ پران؟ الحمدللہ۔ ییٚتہِ آسن انشاءاللہ اول وقتسٕے منٛز سٲری لُکھ آسن۔ اگر کوتٲہی آسہِ، اگر کانٛہہ کمی آسہِ، تیٚلہِ گژھِ یہِ کمی ژلراوٕنۍ۔ تِکیازِ ییٚلہِ امام صٲب ممبرس پٮ۪ٹھ کھسان چھُ، خطیب ممبرس پٮ۪ٹھ کھسان چھُ، یِم فرشتہٕ زٕ رجسٹر ہٮ۪تھ نیٚبرٕ کنہِ آسان، تِم چھِ پنٕنۍ رجسٹر کران بنٛد۔ تِم پتن چھِ فرشتہٕ تہِ آسان، تِم تہِ چھِ رۄب سٕنٛدِ ذِکرِ منٛز روزان۔ یُس وُنہِ برابر یہِ 1 بجہِ، سوادِ اَکہِ، یہِ کُس ثوابا چھُ زینان؟ لہذا یہِ چھُ ذِکِر، اتھ ذِکرِ منٛز گژھِ نہٕ پتھ روزُن کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ رۄب کٔرِن مُسلمانن کامیاب۔ اللہ تعالیٰ تھٲیِن سارنٕے صحت و عافیتس منٛز حفاظت کٔرِنو عطا۔ آز چھُ گۄڈٕنیُک قیام اللیل انشاءاللہ، گۄڈٕنیُک شب چھُ آز، چھُنہٕ حظ؟ انشاءاللہ رۄب گژھِ اَسہِ اَمہِ لیلۃ القدر کِس خٲرس کرُن اُمیدوار، تِکیازِ یُس اَمہِ کہِ خٲرٕ نِش محروم روٗد، سُہ گوٚو پوٗرٕ خٲرٕ نِش محروم۔ یہِ چھُنہٕ تۄہہِ کرُن، یہِ چھُ اکھ شب بس، ٹوٹل پانٛژھ شب، پانٛژن شبن منٛز کٔرۍتون یہِ لیلۃ القدر تلاش۔ أسۍ چھِ اَمے موٗجوٗب پانٛژھ کران، تاکہِ اکھ نتہٕ اکھ آسہِ لیلۃ القدر۔ لہذا نیرو انشاءاللہ، نیروا؟ قیام اللیل چھُ کرُن، راتس چھِ نماز پرٕنۍ، تہٕ نمازِ پٮ۪ٹھٕے گژھِ اکتفا کرُن، سُے چھُ بہتر انشاءاللہ۔ اللہ تعالیٰ گژھِ یتھ مجمس کرُن خٲر عطا۔ پروردگارس گوٚو، پروردگارا، یِم بیمار تِمن کر شفا، گرن منٛز چھِ واریاہ بیمار تِمن شفا، بچن منٛز بیمار تِمن شفا، مستوراتن منٛز بیمار تِمن تہِ کر شفا۔ اسہِ چھِ ہمشیر اکھ یۄس اوترٕ گُزرے بٹوارِ دۄہ، جمعہ دۄہ کریٛاو مےٚ تٔمِس شفہُک دُعا۔ جمعہ دۄہ آے مےٚ شیٚچھ، أمِس کر حض شفہُک دُعا، یہِ حض چھِ سٲنۍ ہمشیر اکھ بیمار۔ تِکیازِ آز چھُنہٕ واللہ العظیم پَیی لگان، ٹیسٹ کرنہِ چھُ گژھان انسان، اتہِ کتھ سٹیجس پٮ۪ٹھ چھُ ووتمُت آسان، یہِ چھُنہٕ پَے۔ پتہٕ چھُ انسان یہِ دود نیٖرِتھ دپان، وۄنۍ دِمہٕ بہٕ عیال تہِ دیٖنس چھپہِ، مگر تمہِ ساتن چھُنہٕ وقت آسان۔ آز چھِ محنت کرٕنۍ۔ زندگی بدلٲیِو میانیو عزیٖزو۔ یہِ افراتفری ہُنٛد ماحول یا سُہ لٹر مستی ہُنٛد ماحول، یہِ مۄکلیو وۄنۍ، 30 ؤری مۄکلے۔ مگر وۄنۍ بٔنۍتو دیٖندار، اسلام پسند، توحید پسند۔ اللہ تعالیٰ کَرِوٕ سارنٕے خیر عطا، رٕژر کَرِوٕ عطا۔ أمِس سانہِ بیٚنہِ تہِ کٔرِن مغفرت رب ذوالجلال۔ یِم سانہِ ماجہِ کورِ ہمشیر بوزان، اللہ تعالیٰ کٔرِن تِمن تہِ خیر عطا، تِمن تہِ دِیِن سُنت مطابقٕے عبادت کرنُک توفیق۔ یتھ مجمس منٛز یِم لُکھ آمٕتۍ، یِمن یۄس پریشٲنی تہِ ژلراوُکھ۔ اسہِ چھُ پنُن عزیز محترم اعجاز صٲب، أمِس چھِ والدہ بیمار، رۄبا شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا، مکمل کرُس شفا۔ یِم باقٕے سٲنۍ ذمہٕ دار یتھ جایہِ، یِمن تہِ کر خیر عطا، یِمن تہِ کر رٕژر عطا۔ محترم عرفان صٲبن کوٚر ابتداسٕے منٛز ذکر، چوٗنٛکہِ اگر بہٕ أمِس متعلق یہِ ذکر کرٕ کہِ عرفان صٲب ٲسۍ اسہِ الحمدللہ کُلیس منٛز اکھ تاجِچ حیثیت تھاوان، پرنس منٛز تہِ، اخلاقن منٛز تہِ، گفتارس منٛز تہِ، کردارس منٛز تہِ۔ مزید کٔرنس تتھ علمس حلمس اندر برکت رب ذوالجلال۔ سٲنۍ استاد محترم محمد یوسف بٹ صٲب، یِم زن سیکرٹری حلقہ چھِ، حلقہ بٹہٕ مالو، اللہ تعالیٰ کٔرِن یِمن تہِ خیر عطا، یِمن تہِ کٔرِن رٕژر عطا، یِمن تہِ چھِ کٲفی زیادٕ ذمہ دٲری۔ یِتھے پٲٹھۍ چھُ محترم سریر صٲب اور یِتھے پٲٹھۍ چھُ سون عزیز محترم انشان صٲب یتھ جایہِ، یِمن دۄنوٕنی عالمن تہِ کٔرِن خٲرٕے خٲر عطا رب ذوالجلال۔ تۄہہِ تہِ تھٲینو سلامت رب کائنات۔ اللہ تعالیٰ گوٚژھ اَسہِ پانہٕ ؤنۍ اکھ أکِس سۭتۍ ماے تہٕ محبت دیُن۔ اَسہِ چھُ یوٗت ماے تہٕ محبت پانہٕ ؤنۍ، مگر تَتھ چھُ وجہ اکھ۔ سُہ وجہ کیٛاہ چھُ؟ اَسہِ کیٛازِ پانہٕ ؤنۍ محبت اکھ أکِس سۭتۍ؟ وجہ کیٛاہ چھُ؟ اکھ چھُ اَسہِ کلمُک تعلق، چھُنہ؟ دوٚیِم یُس ساروی کھۄتہٕ بوٚڑ تعلق، ییٚمہِ سۭتۍ اگر أسۍ باقین بیروٗنی مُلکن منٛز تہِ آسو، تتہِ چھُ بیروٗنی مُلکُک تہِ اَسہِ سۭتۍ یِتھ پٲٹھۍ محبت کران، زن چھُ پنُن بوے آسان۔ سُہ چھُ نعمت التوحید۔ سُہ کیٛاہ چھُ؟ نعمت التوحید۔ اللہ تعالیٰ ہن چھِ أسۍ اَمہِ سۭتۍ نوٲزمٕتۍ۔ مزید کٔرِنو تۄہہِ برکت عطا تہٕ توحیدس، سُنتن پٮ۪ٹھ دِنو عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔